Dear 10th class students, hope that you are all well. آپ کو چاہیے کہ آپ پینڈمک کی طرف، مطلب، پینڈمک کے ان دنوں میں اپنا وقت ضائع نہ کریں، کیونکہ زندگی چلتی اور وقت کسی کا انتظار نہیں کرتا۔ اپنی کتابوں پر ایک اچھا خاصا ٹائم گزارو، تاکہ آپ کا جو اسٹڈی کیریئر ہے، یہ اچھی طرح سے اپنی منزل کی اور بڑھ جائے، اور کتابوں کی طرف اور لیکچرز کی طرف اپنا پورا فوکس رکھیں، تاکہ آپ کی زندگی دن بہ دن اور مہینہ بہ مہینہ آپ کی جو قابلیت ہے، ذہانت، وہ بڑھ جائے گی اور آپ اپنی منزل کی اور بڑھ جائیں گے۔ تو آج آپ کو پتہ ہے کہ ہمارا جو موضوع ہے، ہمارا جو ٹاپک ہے، وہ ہے خواجہ غلام حسین الدین کا لکھا ہوا ٹاپک ہے اقبال اور انسانیت۔ اور آج ہمیں یہاں سے پڑھنا ہے جہاں پہ میں نے ٹک ڈالا ہے۔ تو یہ پیغام نیا نہیں، تہٕ یہِ پیغام چھُنہٕ ڈاکٹر سلمان اقبالُن نوٚو کینٛہہ، انوکھا نہیں، نہ چھُ یہِ کانٛہہ انوکھا پیغام، انوکھا گوٚو یُس نِرالا آسہِ، یوٗنیٖک آسہِ، صرف سچا ہے، بلکہِ چھُ یہِ صرف پوٚز اور ضروری ہے، تہٕ ضروٗری چھِ اور اس قابل ہے، اَتھ قٲبِل چھِ کہ اسے نشر و اشاعت کے تمام ذرائعوں سے عام کیا جائے، کہِ یہِ چھُ یوٗتاہ ضروٗری کہِ یہِ ہسا اَتھ قٲبِل چھُ کہِ یہِ ہسا گژھِ نشر و اشاعت، یعنی کہِ یہِ گژھِ نشر گژھُن الیکٹرانِک میٖڈیاہَس پٮ۪ٹھ۔ اَتھ منٛز چھُ ریڈیو یِوان، اَتھ منٛز چھُ ٹی وی یِوان، اَتھ منٛز چھُ اِنٹرنیٹ، موبایل یِوان، تہٕ بیٚیہِ چھُ اشاعت گوٚو، اَتھ منٛز چھِ یِوان مطلب ذرایع ابلاغ، یعنی کہِ یَتھ منٛز اخبار یِوان چھِ، صحافت یِوان چھِ۔ یِمو تمام ذٔریعو گژھِ عام گژھُن، یعنی کہِ یہِ گژھِ، مطلب، کٲشِر پٲٹھۍ یہِ اِنفارمیشَن، اَمیُک پیغام گژھِ پرٛٮ۪تھ کٲنٛسہِ اِنسان نِش یِمو ذٔریعہٕ واتُن۔ انہی ذریعوں میں ایک شاعری ہے، یِمو ذٔریعو منٛز چھِ اَکھ شٲعری تہِ، کسی خلاق فنکار کی شاعری جو لفظوں میں جادو پھونک سکتی ہے۔ کٲنٛسہِ، کٲشِر پٲٹھۍ، خلاق فنکار، کانٛہہ شٲعر چھُ تیُتھ آسان، کانٛہہ شٲعری چھِ تِژھ آسان، یا کانٛہہ شٲعری ہُنٛد فن چھُ تیُتھ آسان، یُس زَن لفظن منٛز اَکھ، زَن تہِ یِمَن الفاظن اَکھ جادوٗ اَکھ چھُ آسان، اور معنی کی رگوں میں زندگی کا خون دوڑا دوڑا سکتی ہے۔ اور کانٛہہ شٲعری چھِ تِژھ آسان، ییٚلہِ اِنسان پَران چھُ، أمۍ سُنٛد یُس زَن یہِ خوٗن چھُ یا أمۍ سُنٛد یُس زَن یہِ شۄنٛگِتھ ذہن آسان چھُ، مُردٕ دِل آسان، یہِ چھُ بیدار گژھان اور اِنسانَس منٛز چھِ زبردست توانٲیی تہٕ جوش پٲدٕ یِم شٲعری پٔرِتھ گژھان۔ اقبال کو دنیا کے سامنے اس انسانی پیغام کے علمبردار کی حیثیت سے پیش کرنے کی ضرورت ہے۔ یُس ڈاکٹر محمد اقبال رحمتہ اللہ علیہ چھُ، یہِ چھُ دُنیاہَس برٛونٛہہ کنہِ یہِ اِنسٲنی پیغامُک علمبردار کی حیثیت پیش کرنٕچ ضروٗرت۔ اس دل و دماغ کے انسان، اس کمال کے شاعر، اس بصیرت کے فلسفی آئے دن پیدا نہیں ہوتے۔ دَپان یُتھ دِل تہٕ دٮ۪ماغ آسہِ، یُتھ دِل تہٕ دٮ۪ماغ یَس اِنسانَس آسہِ، یِژھ بَڑِ کمالٕچ شٲعری آسہِ، یِژھ بصیٖرت آسہِ، بصیٖرت گوٚو یعنی کہِ یہِ اوس ہٮ۪کان اَصٕل پٲٹھۍ وٕچھِتھ غلط صحیح کیٛاہ چھُ، کَمہِ انداز چھُ سماج چلان، کۭژاہ تبٲہی چھِ سماجَس منٛز یا کۭژاہ بہتری سماجَس منٛز، تہٕ بیٚیہِ یُتھ فلسفہٕ دان چھُ، یُتھ فِلاسفر چھُنہٕ دۄہَے پٲدٕ گژھان کِہیٖنۍ تہِ۔ وہ اپنے ملک اور زمانے کے لیے ایک برکت ہوتے ہیں۔ دَپان یِتھۍ اِنسان آسان چھِ پنٛنِس مُلکَس خٲطرٕ تہٕ پنٛنِس زمانَس خٲطرٕ اَکھ برکت اَکھ، اَکھ تیُتھ سرمایہِ اَکھ، یُس باقیَن اِنسانَن خٲطرٕ، اِنسٲنیتَس خٲطرٕ بہتریٖن تہٕ ثمر آور چھُ ثٲبِت گژھان۔ جس طرح طلوع آفتاب کا جمال اور غروب آفتاب کا جلال، چاند کی پہلی روشنی اور کہکشاں کا حسن، بہتے پانی کا ترانہ اور سرو فلک پہاڑوں کی عظمت ہر انسان کی دولت ہے۔ دَپان یِتھ پٲٹھۍ زَن اَکھ چمکوُن آفتابٕچ زَن خوٗبصوٗرتی تہٕ لوسوٕنۍ آفتابُک سُہ جلال آسان چھُ، بیٚیہِ سُہ مطلب زوٗنہِ ہُنٛد سُہ، کیٛاہ چھِ اَتھ وَنان ناو، کیٛاہ چھِ، زوٗنہِ ہُنٛد سُہ روٗپ پہلی ییٚمہِ ساتہٕ کھَسان چھِ زوٗن، تَمِچ سُہ روشنی اور کہکشاں کا حسن، بیٚیہِ یِم زَن آسان چھِ گلیکسی آسان، تِمَن ہٕنٛز سُہ خوٗبصوٗرتی چھِ آسان، گلیکسی آف سٹارز آسان، تِمَن ہٕنٛز خوٗبصوٗرتی آسان، بہتے پانی کا ترانہ، یا یِم وَسوٕنۍ آبُک، یِم زَن پانی کے جھرنے آسان چھِ، واٹر فال آسان، تِمَن ہُنٛد سُہ اَصٕل سُہ سُر سُہ شور اور سرو فلک پہاڑوں کی عظمت، بیٚیہِ تِمَن بَڑٮ۪ن بَڑٮ۪ن کوہَن ہٕنٛز عظمت، ہر انسان کی دولت ہے۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسان سٕنٛز دولت، یعنی کہِ یِم چھَنہٕ کٲنٛسہِ اِنسانَس الگ الگ بٲگرٲوِتھ کِہیٖنۍ، جو ان سے لطف اندوز ہو سکتا ہے۔ یِمَن نِش ہیٚکہِ اِنسان لطف، پرٛٮ۪تھ کانٛہہ اِنسان لطف اندوز گٔژھِتھ۔ اسی طرح گویٹھے اور شیکسپیئر کا، کالیداس اور حافظ، ٹیگور اور اقبال، افلاطون اور سقراط، لنکن اور مہاتما گاندھی، ان سب کی ملکیت ہے۔ دَپان کہِ یِتھَے پٲٹھۍ ہسا چھُ یِمَن اِنسان ہُنٛد، کیٛاہ چھِ اَتھ وَنان ناو، گویٹھے اوس اَکھ بوٚڑ بارٕ فِلاسفر اَکھ، شیکسپیئر اوس ڈرٛامٹِسٹ، کالیداس اوس اِنڈیَن اَکھ بوٚڑ بارٕ یہِ مطلب سکالر اَکھ، تہٕ حافظ اوس، ٹیگور اوس، یَتھ زَن گیٖتانجلی پٮ۪ٹھ انعام چھُ آمُت دِنہٕ، کِتابہِ پٮ۪ٹھ اِنڈیہُک، ییٚمۍ زَن کٲشِر پٲٹھۍ اَتیُک قومی ترانہ چھُ لیوٗکھمُت۔ ڈاکٹر سر محمد اقبال اوس، افلاطوٗن گوٚو پلیٹو، یہِ اوس گرٛیٖکُک، سقراط اوس أمِس افلاطوٗنَس سٹوٗڈنٛٹ، أمِس ٲسۍ ناو، أمِس چھِ وَنان، یہِ سقراط اوس افلاطوٗنَس ٹیٖچر۔ یعنی کہِ افلاطوٗنَن پوٚرمُت چھُ پانہٕ سقراطَن، أمِس چھِ اِنٛگلِش پٲٹھۍ وَنان سوکریٹس۔ بیٚیہِ اوس ابراہیم لنکن، بیٚیہِ اوس مہاتما گاندھی۔ دَپان یہِ چھُ یِمَن سارنٕے ہٕنٛز، تِمَن سارنٕے اِنسان ہٕنٛز مِلکیت، جن کے دل کے تار ان کی حکمت یا شاعری کے زیر و بم کے ساتھ لرزش کرتے ہیں۔ یِہِنٛدِ حکمتٕکۍ تار، جن کے دل کے تار، یِم زَن یِہِنٛدِ دِلٕکۍ تار، ان کی حکمت یا شاعری، یِہِنٛدِ حکمت سۭتۍ یِم زَن یِمَن، مطلب، یِم زَن پٔرسنلٹیٖز اَتھ پٮ۪ٹھ کَنۍ یِہِنٛدۍ ناو پٔرۍ، یِہِنٛدِ سۭتۍ چھِ یِمَن اِنسانَن زبردست دِل آلران۔ وہ زمان و مکان کی قید سے آزاد ہیں۔ یِم ٲسۍ نہٕ پَنُن پان صرف زمانَس تہٕ مکانَس، مطلب، دُنیٲیی اَتھ میٹیٖریَلَس پَتہٕ آسان کِہیٖنۍ۔ اور انسان کا دل ان کا ابدی نشیمن ہے۔ یِم ٲسۍ صرف اِنسان سٕنٛدِس دِلَس پٮ۪ٹھ محنت کَران کہِ أمۍ سُنٛد دِل گوٚژھ واریاہ وسیع گژھُن، یہِ گوٚژھ اَکھ بہتریٖن تیُتھ اِنسان ثٲبِت گژھُن، یُس سماج خٲطرٕ واریاہ بہتریٖن اَکھ یہِ ہا یہِ فٲیدٕ منٛد اَکھ یہِ ہا یہِ آرگنایزیشن ثٲبِت گژھِ ہے۔ کہتا ہوں وہی بات، سمجھتا ہوں جس سے حق، نہ ابلۂ مسجد ہوں، نہ تہذیب کا فرزند۔ ڈاکٹر سر محمد اقبال چھُ فرماوان کہِ بہٕ ہسا چھُس سُے کَتھ وَنان یُس مےٚ حق چھُ باسان۔ نہ چھُس بہٕ کٲشِر پٲٹھۍ مسجد ہُنٛد کٲشِر پٲٹھۍ سُہ چیلہٕ بٔنِتھ بیوٗٹھمُت، نہ تہذیب کا فرزند، نہ چھُس بہٕ نَمہِ تہذیٖبُک فرزند۔ اپنے بھی خفا مجھ سے ہیں، بیگانے بھی ناخوش۔ مےٚ ہسا چھِ پَنٕنۍ تہِ ناراض تہٕ وۄپَر تہِ چھِم ناخوش۔ میں زہرِ ہلاہل کو کبھی کہہ نہ سکا قند۔ بہٕ نہ سا ہیوٚکُس نہٕ زہرِ ہلاہل، بہٕ نہ سا ہیوٚکُس نہٕ کُنہِ ساتہٕ۔ زہرِ ہلاہل گوٚو سُہ اَصٕل چیٖز، مطلب ہلاہل کبھی کہہ نہ سکا قند، بہٕ ہیوٚکُس نہٕ اَتھ زٕہٕنۍ تہِ قند ؤنِتھ کِہیٖنۍ تہِ۔ یعنی کہِ دَپان چھُ، اپنے بھی خفا مجھ سے ہیں، بیگانے بھی ناخوش۔ مےٚ ہسا چھِ پَنٕنۍ تہِ خفا تہٕ وۄپَر تہِ چھِم ناخوش۔ میں زہرِ ہلاہل کو کبھی کہہ نہ سکا قند۔ مےٚ نہ سا ووٚن نہٕ زٕہٕنۍ تہِ تَتھ چیٖزَس اَصٕل یُس خراب آسہِ۔ پرسوز و نظرباز و نکوبین و کم آزار، آزاد و گرفتار و تہی کیسا و خرسند۔ و پرسوز و نظرباز و نکوبین و کم آزار، یعنی کہِ ڈاکٹر سر محمد اقبال وَنان، بہٕ ہسا اوسُس پرسوز و نظرباز، مےٚ ٲس نظر واریاہ دوٗر آسان، نکوبین و کم آزار، بہٕ نہ سا روٗدُس نہٕ تیُتھ کانٛہہ اِنسان کینٛہہ ییٚمہِ سٕنٛدِ سۭتۍ بیٚکِس عذاب آسہِ گژھان، آزار آسہِ گژھان۔ آزاد و گرفتار و تہی کیسا و خرسند۔ بہٕ ہسا روٗدُس حالاتو، مےٚ ہسا تھوٚو پَنُن چیٖز، مطلب، مےٚ ہسا تھوٚو پَنُن پان یِمو تِمو تمام چیٖزو نِش آزاد تہٕ دوٗر، یِم اِنسانَس خٲطرٕ مُضِر ٲسۍ یا اِنسٲنِس خٲطرٕ مُضِر ٲسۍ ثٲبِت گژھان۔ و تہی کیسا و خرسند، یعنی کہِ مےٚ نہ سا تھوٚو نہٕ پَنُن پان تِمَن چیٖزَن سۭتۍ مُنسلِک کینٛہہ، یِمو سۭتۍ سماجَس منٛز کُنہِ تہِ اینٛگلہٕ خرٲبی گژھِ ہے۔ ہر حال میں میرا دل بے قید ہے خرم۔ میون دِل ہسا روٗد پرٛٮ۪تھ کُنہِ حالَس منٛز بے قید تہٕ خرم، یعنی کہِ یہِ نہ سا روٗد نہٕ کٲشِر پٲٹھۍ، یہِ ہسا روٗد قٲدٕ نٮ۪بر، یہِ ہسا روٗد تِمو تمام معاملاتو نِش دوٗر، یِمو معاملاتو سۭتۍ میون ذہن، میون دِل خراب گژھِ ہے۔ کیا چھینے گا غنچے سے کوئی ذوقِ شکرخند، یعنی کہِ یہِ چھُ وَنان کہِ کُس ہیٚکہِ چھیٖنِتھ یِتھ پٲٹھۍ ہسا یہِ، مطلب، غنچہ گوٚو یُس زَن آسان چھُ پوشہٕ گوٚنٛد، تَمہِ نِش ہسا ہیٚکہِ نہٕ کٕہٕنۍ تہِ سُہ مِٹھاس، سُہ خوشبوٗ چھیٖنِتھ کینٛہہ۔ تہٕ یِتھے پٲٹھۍ ہسا ہیٚکہِ نہٕ میٛانہِ دِلہٕ منٛز تہِ کانٛہہ یہِ اِنسٲنیت، یہِ اَصٕل سونٛچ، یہِ اَصٕل مِزاج چھیٖنِتھ کِہیٖنۍ تہِ۔ یہِ چھُ وَنان ڈاکٹر سر محمد اقبال، مگر أمۍ سُنٛد تذکرٕ کران چھُ خواجہ غلام سعیدیٖن اقبال اور انسانیتس منٛز۔ یہ ہے اقبال جس کو ہندوستان اور پاکستان دونوں اپنا شاعر مانتے ہیں۔ تہٕ یِم چھِ اقبالٕنۍ تِم کلام ییٚمِس پاکستان تہٕ ہندوستان دۄنوَے چھِ پنٕنۍ شٲعر مانان۔ ان کا یقین ہے، یِہُنٛد یقیٖن چھُ، لیکن صرف انہی کا نہیں، مگر صرف یِہُنٛدُے یوت نہٕ کینٛہہ۔ اس کا پیامِ محبت تو ساری دنیا کے لیے ہے۔ أمۍ سُنٛد پیغامِ محبت چھُ سٲرسٕے دُنیاہَس خٲطرٕ میسیج آف لَو یَتھ أسۍ وَنو، یعنی کہِ سُہ جذبہٕ، سُہ چاہت، سُہ شفقت، سُہ محبت، ییٚمہِ سۭتۍ اِنسٲنیت، اِنسانَن منٛز، سماجَس منٛز اَکھ سُہ سماج، تیُتھ سماج تخلیٖق گژھِ، تیُتھ سماج پٲدٕ گژھِ، ییٚتٮ۪تھ اِنسان پرٛٮ۪تھ ساتہٕ پَنُن پان سیف کَرِ محسوٗس، اَصٕل کَرِ محسوٗس، سیکیور، أمِس گژھِ نہٕ زٕہٕنۍ تہِ کُنہِ تہِ چیٖزٕچ کانٛہہ نۄقصان، کُنہِ نۄقصانُک کانٛہہ اندیشہٕ ذہنَس یا دِلَس منٛز وۄتھُن کِہیٖنۍ۔ شکتی بھی شانتی بھی بھگتوں کے گیت میں ہے۔ دَپان شکتی، شکتی گوٚو طاقت، شانتی گوٚو سکوٗن۔ بھگتوں کے گیت میں، یِم زَن بھگت وَنان چھِ کٲنٛسہِ ہُنٛد، یُس زَن کٲشِر پٲٹھۍ ڈِسیپٕل آسہِ، مُریٖد آسہِ، دھرتی کے باسیوں کی مکتی پریتم ہے۔ یعنی کہِ نہ چھِ دھرتی وَنان چھِ زٔمیٖنَس، باسیوں گٔے اَتِکۍ روزَن وٲلۍ، کی مکتی پریتم ہے، مُکتی گوٚو نجات۔ یِم چھِ ہِندی لفظ، یِم چھِ ہِندی شعر۔ پرٛیٖت کَتھ منٛز چھُ؟ پرٛیٖت وَنان چھُ أتھۍ من لگا کر کٲنٛسہِ سۭتۍ کَتھ کَرٕنۍ اَصٕل پٲٹھۍ، أمِس مطلب اِنسٲنیت سان پیش یُن۔ تو یُس زَن یہِ اقبال اور اِنسٲنیت چھِ، اَتھ منٛز چھُ ڈاکٹر سر محمد اقبالَن خودی پٮ۪ٹھ زیادٕ زور دیُتمُت، یِم خواجہ غلام حسین چھِ اَمیُک تذکرٕ کَران۔ اور یِم سَرِ سبقٕچ میسیج چھِ یہِ کہِ اِنسان گژھِ نہٕ رنٛگ، نسل، ذات پات، یِم زَن یِم پٔرسٕنَل کٲشِر پٲٹھۍ ڈِفرَنسِز آسَن اِنسان، یِمَن پٮ۪ٹھ گژھِ نہٕ سونٛچُن کِہیٖنۍ، بلکہِ گژھِ پَنُن ذہن تہٕ پَنُن دِل تہٕ پَنٕنۍ نظر واریاہ دوٗر اندیش تھاوُن اور اَکہِ تِتھِ سماج خٲطرٕ اَکھ تیُتھ اِنسان، مطلب چوٗنٛکہِ اِنسان چھُ اشرف المخلوقات، أمِس چھُ مطلب یَتھ کایناتَس منٛز، یَتھ دُنیاہَس منٛز گۄڈنیُک نمبر چالٲکی منٛز، پرٛٮ۪تھ مطلب یِمَن اَصٕل سونٛچَس منٛز۔ تہٕ أمِس پَزِ اَصٕل سونٛچ، اَصٕل سماج، اَصٕل اِنسٲنیت، مطلب اِنسٲنیتُک درس دِنہٕ خٲطرٕ یَتھ دُنیاہَس منٛز مطلب استعمال کَرُن، تاکہِ یہِ گژھِ نہٕ وایرَس کینٛہہ، بلکہِ گژھِ یہِ اَکھ بہتریٖن مطلب اَکھ سُہ آرگنایزم ثٲبِت، ییٚمہِ سۭتۍ اَکھ بہتریٖن سماج تخلیٖق گژھِ تہٕ أمۍ سُنٛد ناو یی بَڑٕ فخرٕ سان ییٚمہِ دُنیا تہِ ہٮ۪نہٕ تہٕ ٲخرَتَس منٛز تہِ ہٮ۪نہٕ۔ باقٕے وَسَلام۔